تہٕ یَتھ روڈَس چھُ اَکھ کَتھ، ییٚتہِ چھِ بَڑٕ بَدقٕسمٔتی یہِ تَتھ چھِ پَلان گوٚمُت کٲم چَلان، مگر یُس یہِ تیٖل چھُ وٕنیُک تام آسان یَتھ یَتھ علاقَن منٛز آسان لگ بگ ساس واد پیشَنٹ گٔمٕتۍ، یِمَن چَسٹ پرٛابلِم چھِ، یِمَن ہَٹِچ پرٛابلِم چھِ، بَہَن تہٕ بَہَن چھِ یہِ روڈ، کیٛازِ یَتھ روڈَس ٲسۍ ٹھیکدَر یِوان کَران چھِ کیٛاہ تھام اورٕ ترٛاوان چھِس مگر دَپان نہ بہٕ ترٛاوَن یہِ ؤری تیٖل کِنہٕ بہٕ ترٛاوَن بیٚکہِ ؤری تیٖل، یہِ چھُ بَدقٕسمٔتی، ٹوٗرِزٕم ایریا چھِ یَتھ سایڈَس، کھادیار چھِ ٹوٗرِزٕم ایریا، یہِ چھُ حظ ماسکہِ بغٲر چھُنہٕ بَنان پَکُن کِہیٖنۍ، شیٖشہِ بغٲر چھُنہٕ بَنان پَکُن کینٛہہ، أسۍ تہِ چھِ خراب، یعنی کہِ بَچَن ہٕنٛدۍ حالات کیٛاہ چھِ، وٕچھِنہٕ اَسہِ گاڑِ وٲلۍ پَکان یَتھ روڈَس کینٛہہ، تِم دَپان أسۍ کیٛاہ پَکو یَتھ روڈَس، اَسہِ چھِ بَچَس پٮ۪وان 20 رۄپیہِ دِنۍ کِراے سٹوٗڈَنٛٹَس، تُہۍ چھِو کۭژاہ نااِنصٲفی چھِ، چیٖف اِنجیٖنَر صٲبَس سۭتۍ تہِ کوٚر مےٚ اَتھ بارَس منٛز حاجی بَل کَتھ، اور ایٚگزِکٹِو اِنجیٖنَر اے ڈَبٕل ای اور سارنٕے حُکامَن سۭتۍ حظ کٔرۍ اَسہِ حظ لٲگۍ تِمَن کھۄرَن تہِ اَتھ، رجوٗع کوٚر اَسہِ کَم سے کَم اگر تُہٕنٛزِ کامہِ سۭتۍ یِم روڈ سٲنۍ تباہ گٔے اور آلرٔڈی ٲسۍ تباہ، تۄہہِ کٔرِوُکھ وارَے تباہ، کَم سے کَم اَکھ گورمٮ۪نٛٹ پرٛوسیٖجَر چھُ اَتھ کامہِ دوران ہَسا گژھِ آب تہِ یُن اَتھ روڈَس چھَکنہٕ، مگر سُہ تہِ آو نہٕ زیرِ عمل کِہیٖنۍ، لوٗکھ حظ گٔے بٮ۪مار، بَچَن ہٕنٛز حالت وٕچھِو حظ تُہۍ، صُبحٲے چھِ بَچہِ سکوٗل نیران اور تِمَن سکوٗل بَچَن ہٕنٛز حالت وٕچھِو، تِم ییٚمہِ ساتہٕ سکوٗل چھِ واتان تِمَن چھِنہٕ بِچارٮ۪ن اَندَر دِوان آسنہٕ کِہیٖنۍ، تِمَن ہٕنٛز بوٗٹٕچ پٲلِش چھِ آسان خراب گٔمٕژ، تِمَن ہُنٛد سفید وردی ہُنٛد رنٛگ چھُ آسان خراب گوٚمُت، ہماری پُرزور اپیل ہے ہمارے ایم ایل اے صاحب سے کہ ہمارا یہ دیرینہ جو مسئلہ ہے ہمارا یہ حل کیا جائے، نہیں تو ہم نیشنل ہائی وے پہ آ جائیں گے، مجبور ہو جائیں گے ہم آنے کے لیے، ہم نیشنل ہائی وے بند کریں گے۔ نعرہ تکبیر، آر این بی ڈپارٹمنٹ، پی ایم جی ڈپارٹمنٹ، پی ایم جی ڈپارٹمنٹ، پی ایم جی ڈپارٹمنٹ۔ ویور سے درخواست کرتا ہوں کہ اسکرین پر دیے گئے ہوئے نمبرات ایگزیکٹو انجینئر بارہمولہ کو کال کرے، ان پر دباؤ بنائے تاکہ یہ لوگ بھی اپنی زندگی راحت و سکون سے جی سکے۔ بارہمولہ کشمیر سے میں عابد سلام، کشمیر انہرڈ کے لیے۔